السلام علیکم، welcome to the Kashmiri class. ٹاٹھو بچو، امید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، وارٕ وارٕ۔ تہٕ تۄہہِ آسہِ یاد کہِ أسۍ چھِ سبق رٕتۍ عادات پَران، یَتھ منٛز أسۍ کینٛہہ گُڈ ہیبِٹٕس، رٕتۍ عادات کَتھ وَنو أسۍ؟ Good habits. تہٕ تَتھ مُتعلِق پوٚر راتھ، پوٚر اَسہِ کوسچن نمبر 1 تہٕ کوسچن نمبر 2۔ آز چھُ اَتھ منٛز سوال نمبر 3 یِتھ کٔنۍ تُہۍ جواب لیکھِو۔ ٹھیٖک چھا؟ اَتھ منٛز چھُ گۄڈٕنیُک، سڑکہِ کَمہِ اَندٕ گژھِ پَکُن؟ کَمہِ اَندٕ گژھِ پَکُن؟ اَسہِ پوٚر سبقَس منٛز کہِ سڑکہِ ہسا گژھِ کھوورِ اَندٕ۔ تیٚلہِ لیکھو أسۍ یِتھ کٔنۍ جواب، سڑکہِ گژھِ کھوورِ اَندٕ پَکُن۔ اسلم کیٛاہ چھُ باغَس منٛز کران؟ دوٚیِم کوسچن چھُ یِتھ کٔنۍ۔ تہٕ جواب تۄہہِ آسہِ یاد کہِ اسلم کیٛاہ اوس باغَس منٛز کران؟ سُہ اوس نا آب دِوان تہٕ پوشَن۔ اسلم چھُ پوشَن سَگ دِوان۔ لبن رِکھ دِنۍ چھا جان عادت؟ اَسہِ پوٚر سبقَس منٛز، یہِ ہسا چھُنہٕ رُت عادت کینٛہہ، یہِ ہسا چھُنہٕ گُڈ ہیبِٹ۔ تیٚلہِ کیٛاہ لیکھو جواب؟ لبن رِکھ دِنۍ چھُنہٕ جان عادت۔ وۄنۍ پٔرِو بیٚیہِ تُہۍ اَکہِ پھِرِ مےٚ سۭتۍ۔ سڑکہِ کَمہِ اَندٕ گژھِ پَکُن؟ سڑکہِ گژھِ کھوورِ اَندٕ پَکُن۔ اسلم کیٛاہ چھُ باغَس منٛز کران؟ اسلم چھُ پوشَن سَگ دِوان۔ لبن رِکھ دِنۍ چھا جان عادت؟ لبن رِکھ دِنۍ چھُنہٕ جان عادت۔ ٹاٹھا بچو، تُہۍ کٔرِو یِم کاپی پٮ۪ٹھ نوٹ ڈاوُن، بیٚیہِ کٔرِو یِمن ہٕنٛز خوٲنی، بیٚیہِ پرٛیکٹِس تہِ۔ اوکے جی، اللہ حافظ۔ Thank you for watching this video. Have a nice day.